मम्मी अब मे बासन बन यार पागह पे रुहन हेन हताय युहस गि रेट सह रेट दपान हे ओर चुम सहलब नबर ये रुहन बनान दपान वह खस कश्मीरस रेट रुहनस आज पांचतह रोप किलो ओर बनान पत हूख आदुर मे बासन ऐ क्या तेल वन तेल नगह आटो हे खुदाय सवाल तिकाजि मौज ऐसे राज कारस मे हरामस कुन लगक न कह मगर लसिया बलाय अंदर छा पाई मे क्या गो दिल जुगरस मे पे याद ये सुबह सुबह सकूल आस कड़ान पत खुदाय मगर मान खुदाय वह लागन मुलाजिम वह लागन मुलाजिम कूत पोड़ कूत पोड़ मस तुल ताल नीर चुड़ खोड़स रूद न कहें नर वह लसिया बलाय यह तकदीर लिखित अत क्या हको कर कर मजूर दुह क्या पता अथ मन चोन लसिया बलाय रीजुक थोमुत खुदाय नियर खुदाय सवाल रोज पगह पे तैयार बह वजनाव पगह पे सुले सुले अनि चान कथ मे पोज सुना चुन कार्म भरम सुना चुन कग्जाम दुम प्रेत कुन जाए दुम इंटरव्यू या गई तत चोर या गई तत करप्शन रिश्वत खोरी तो यह मकल तम पोस्ट हत मे तह वह मुसीबत वन शुरि जार अन बह चुस दह रात सोचान चक न वन मन हाल तम तिचार वह परेशान हत ऐन से बलाय खुदाय लोखमुत ते वातम बह गई पगह पे मजूर असल कान अहन लसिया बलाय अत मज क्या मंद दपान कार तन बोर या लकुट मंद चुन ग क्या लसिया चे बह वन अक अत खावद पत सारे मुलाजिम अस ना पुन हाक बत खान अत ना योतन तम बाग हूँ मल जमीन हूँ मल जाय कौर पोर मे तेल खानदार मुलाजिम बेस ना बाग तहन तय वारकार अजकन कटन चु बाग तारकार अक रोपस जश आ वरी पत वरी पानस लगन खर्च गरस लगान अगर हूं कम कम दो कम चोर कर पानस लगान अक वन बलिया बलाय चक झाले पे खानदारन अमिस तिचार पे जाए जरूरत लगान शुरस मंगान बस बजु मोज तो मेन चाहे पाई मे शौक गन जेनन वोल गरस मजान पे करार अमिस खानदारि मे दिल जुगरस जद ग वन कमिस मे लसिया चे बह वन नियर सुबह दुआ कर सुबह पगह तो पगह पे नियर ऐ काम अत अंदे ना वह हूं कं क्या उतरानी चाहे नान साइनस वालों का पट्ठा।
تو کیا بوز تیه کیتا پارچون مگر لشیا بلائن بات کیا بوزت دلک پار شہلائتم مگر اگر میں چا یاوو مونی نسا یت نسا گچی رشت کیا جنائب محترم وانسا دلیل کیا چھئی اگر بہ پھرس صابس آلو کرائی چا سو دندو ست ماسکای چاند درائی مگر وان کرتا کام آک بہ کرائی کام بانائی اندر کن موبائل فون تلسا یہ بات را تاتی میم دلک پار شالای چاندری وہی بالچہ جوانی کرمز زائی چاہیے لونڈ گوچا بوزن بات تیل چھو بسو بزن تیرے ٹھائی ٹھائی پھیس جوانی کرمز زائی اسنا کرو ہے یہ کھاندر لشیو بلائی اسنا کرو ہے یہ کھاندر کیا تی کیا ایسی تو چکنے زیانن والے چان زینیت بیما یوڑائی چھا وہاں سب یہ کیا چھومیتا بیما یوڑائی بدا پای وال سب کار میں آئینی کوئی ہون چار یہ تی لائنی جنائب محترم پرنسپل صاحب میرے پیارے بہنوں اور بھائیو السلام علیکم سو لائی ایم سن بوائی چی نیر ونکن خدای سوال تا ینا بائر دوبار ووشت ونچی خون گرم خون چی گرم چی مکال ایک میں ٹار یمو زنگو پیٹ بروس کیا چھو ایم ایچی سی خوچن چی نیر ونکن وارکار یہ گاشی نی رشت کیا اگر بیچا وقت بچالای چون گر بیمائی گر بتا سونچار کریو چو چور سن پانسن تاپاری گا سای با پلیس اسنش تال پا شالا کرنی تیتی تای زیناب جانا چاشی لیسی بلائی پای حتای گایا های زیو وانی واتسر تکیا آگوس حتای من آیچون قرار ای کن جای باہر شاز دپن و بیاما گانسی منس کن و بیام کچن اس منس ای اگر ایمیس واتسر زایم تا نوش سلیم اسا چون نو سامان تراون اندر تای تایمیز دازن اسو لسیه چا با وندیت مگر وانکی اسا چو پریاغلنگ اک سانیز گامس منچان واتسلی زیوان وانکی اسا گچا تیشی کتا پوریس منز می واتسل زینیمیز گاو بکیا بترا وات تهر تای ازا چو راپی حالا میوان پت واتسلین ماسا بے اوتانی اسس بو چھپ کریت اوتانی اسس نبی کہین وانان ونیل بوز ون یل منس گاو پرسنا پنیو اتھو دم بہ سارنی من تے چامن چھ بوگرامی سارن دم بہ پنیو اتھن چامن بے دین پتم توڑ ریش یش نہ دیوان پتم کیا خرچہ وارچہ تت یل بے پت گودل خرچی تتھن بہ کیا اصل پہم چیز مے بکار لگ بے یہی چا پوری یاو کم تن واز یمس نی نیچ سس کوڑ تے وجہ رچھن ہن کوڑ ہن کوڑ کوڑ کھوت تے پت تے سچ چھ رچھن مے ون سم رچھن چھ مگر یاد رکھ ژٕ مےٚ ینہٕ پٮ۪ٹھ ژےٚ تٔمۍ کٔمۍ تام پوٚرُے زنان واز تَنہٕ پٮ۪ٹھ چھِ ہن ژٕ سۄے رَچھان کورِ ہِنٛز کوٗر گٔیی ژےٚ مٔشتٕے بیٚیہِ تہِ اگر ژےٚ وۄنۍ فاطمہ کوٚر نہٕ بیٚیہِ کیٚنٛہہ چیٖز حوالہٕ بہٕ نیرے تَمے ساتہٕ یِم گَرٕ منٛزٕے بہٕ کَرے نہٕ پَتہٕ ژےٚ سۭتۍ زانٛہہ کَتھ بہٕ کَرے پَتہٕ ژےٚ سۭتۍ کٔٹی تھٲیزِ یاد مےٚ دوٚپ ژٕ وَنہِ خبر کیٛاہ سۄے مۄکلیو زنان ییٚلہِ ژامَن آسہِ سوزان پَتہٕ آسہِ دِوان لَسے بَلاے شُرٮ۪ن کھنٛڈٕ پیٛالہٕ نُنہٕ پیٛالہٕ بیٚیہِ آسہِ دِوان دَہ دَہ رۄپیَن تہٕ وُہ وُہ رۄپیَن تۄہہِ آز کُس لگیو ؤنِتھ ہمسایَن سوزان ژامَن سۄے رٮ۪واجی مۄکلیو ہَتَے آز آے کٲنٛسہِ خانٛدر ٲسۍتَن کیٚنٛہہ ٲسۍتَن تۄہہِ سۄے أنٛدرٕے دَپان کَتھٕے وۄنۍ نہ چھُنہٕ پرٛون زَمان پَتہٕ وَنو گامَس سۄے مۄکلو کٲشرو رٮ۪واجی لٔسِے ژےٚ بہٕ ؤنِتھ آز نہ آے پَیی لُکَن کیٛاہ چھُ گاو چھَکھا ہۄکھُر چھُکھا تیوٗر چھُکھا ہَتَے سۄے زَمانَے مۄکلیو آزَے منٛدچھَن کانٛہہ کٲنٛسہِ وَنَس اَسہِ چھُ گاو گَرِ اَسہِ چھُ گُپَن گَرنہِ گَرِ یِمَے اِنَسپٮ۪کشَن چھُ گژھان تِمو سۭتۍ بیٚیہِ کیٛاہ گوٚوُ ژےٚ ژےٚ مےٚ کوڑ چھَکھ لٔسِے ژےٚ بہٕ ؤنِتھ تۄہہِ ژٕ چھُے ہَم کورِ ہِنٛز کوڑ سۄ چھَم نیٚچی سٕنٛز کوڑ تۄہہِ فرق چھَنہ فرق چھَنہ ژٕ چھُے ہَم ؤرِیَس منٛز اَکہِ لَٹہِ اور یِوان سۄ ییٚتہِ چھَم آسان یِہے کَرٕ بہٕ سورُے اَتارٹی ژےٚ ییٚتہِ حوالہٕ ماہ صابَے تَلَے ماوَن اَپُز مےٚ چھِ اَبجہِ سۭتۍ سَکھ نَفرت اَپُز نَے گژھِ نہٕ وَنُن اَپُز ہا چھُے تیوٗت گۄنہ وَنُنَے تیوٗت تہِ چھے پَتہٕ کوٗتاہ گۄنہ چھُ اَپُز وَنُن تہٕ بہٕ زانَن نہ سا شیٖراز مامی تہٕ شیٖراز مامی آسہِ نَے ژےٚ تٲویٖز کٔرمٕتۍ تٔمۍ آسہِ تھوٚمُت تِمَن تٲویٖزَن منٛز زینب جانٕنۍ گٔژھٕس گژھٕنۍ نَفرت تہٕ فاطمہ جانٕنۍ گٔژھٕس گژھٕنۍ ماے تہٕ بہٕ زانَن نہ سا شیٖراز مامی سۄ زَنان بٕے اوس اَسہِ تیٖژ کٔمی سۄ تیٖژ خراب چھِ ہَتَے کیٛاہ ہَتَے آسہِ آسہِ ہَتَے بَروس کیٛاہ چھُ
یز دپن یہ ہش گھ مرن تو یم کرن پہ شال تج منج یت لسے چا بہ ونت یہ ونن یہ گھ مرن تو پتہ کرا بہ کن ٹول نما بہ سور بیچے چا پائی امس چھنا امکی اظہر ون یون یہ اگر روحن پھل آس کن جائے رازما آن گنڈ آن الو آن مجھ کران کھش کھش ڈور تین بوز کم ون وار ژٹن امس چھنا پائی یہ تمہیں مز نصب رٹان یہ امے روپیہ دہ موجود مارہم ہت بروس کیا بیچھنا پیان امس اجازت ہون مل سی بلا یل تل ٹینس ٹھانڈ تلان تھو ما صاحب ادو اس کلاس مز پرنسپل تمہیں کر تس انسلٹ اس ترنونی بادن فاطمہ تھی مے تو ساحل صاحب تھی دپن تہ اکتوبر پہ فیس بقایت مے زاس امس فاطمہ جانا زاس ساحل صاحب زاس تی اگر ون تمہن ایڈ کرک تم گئے شہ ساس دپن تم بھرو جلدی اگر نا تم دون بیس بہ دمہ بیا ہفتہ اگر نا تم تر ہفتس مز تہ کر ون تم کمپلیٹ چل بہ پہ دمہ بی تر دہ اگر نا فیس کرو جلدی جلدی کمپلیٹ تو سکول دمہ نا بہ یہ کی سکول مز یہ کرو نا پتہ تی ترے شر کرو نا پہ سکول مز ایلو کی بیس دن بیس نیون پکنک یمس شرس اینول چارج آس بقایا سی نمہ پکنک یمس برابر آس سی نمہ پکنک تو بیس دن یہ کتان تہ تھی زہ بران فیس تمے کر تس انسلٹ مہ گئے پہ پنہ فرینڈزن بیسٹ فرینڈزن تیس انسلٹ اوس من تمہن دن مان ما صاحب کوئین کتان پرنسس بیس دک مان بابا بزنس مین مہ تھکنو تمہن تیوت مگر آز گئی مے تیس انسلٹ تی جلدی بر فیس اگر نا ویسے ساحل صاحبس تو فاطمہ جانس برق نی فیس مگر میان میون فیس کر جلدی کمپلیٹ کیا گوس نا یہ فنڈ برن ہاں یہ فنڈ برن شاہ کھارنس تہ فنڈ تو شاہ والنس تہ ہت سان زمان تہ آئی سکول مے پرنو نا پھیرو سا تمے پہ شیٹ مہ تم تمس نا آم فنڈ رٹان تہ فنڈ رٹان یہ گو موتی سرکارس من ون کیا یم یم فنڈ کر تہ را را أمس آس أمس آسم أمس چانس پرنسپلس سۭتۍ زان تِتھ تٔمِس آسس بہٕ لگے ؤنِتھ دِوان کٲشُر کۄکر پوٚت ییٚلے تتہِ میون نیچو اوس پران برابر اوسُس ژورن ؤرین ہُنٛد فیس کران معاف بیٚیہِ ٲسس کٲشُر ٹھول زٕ دِوان تہ آز چھا لگیاوُن یہِ سُہ زمان نہ روزِ تِم کٲشُر کۄکر پوٚژے نہ روزِ تِم ٹھولے نے اسے تیٚلہِ لگیاوُن یتھ ییٚتہِ زٔمیٖن ترکھ چھُ کٕنُن کِنہٕ پھرٛستہٕ ژور کٕنو تۄہہِ یہِ فیس والو تُہُنٛد نکھٕ یہے درٛوگیو مہ پرُن تہِ کیاہ گوس